السلام عليكم، ميانو باجو ومي تشم تي سوري اسو سهت سلامت ان شاء الله سون اجوك انوان جو بيقل بلبل ايشو سبق نمبر تروا تصف نمبر سايتو جي غاڑ دمب اخ زان کري ايشو اخ نازم ايشو شیخ رازی سبق لیتما شیخ رازی سب چھ کاشر زبان ہند ناماوار شاعر ماننے یوان یمو چھو کاشر ادب پننے کلام سۭتۍ مالا مال کوٚرمُت یمو چھو شُرین ہند خٲطرٕ مختلف نظمہٕ شُرۍ بٲتھ بیترِ لیکھمٕتۍ امہِ علاوٕ چھِ یِہنٛزٕ کِتابہٕ تہِ واریاہس حدس تام چھُ یِہُنٛد مواد سانٮ۪ن کِتابن منٛز درج أزیُک عنوان چھُ بیقل بُلبُل یہِ نظم تہِ چھِ یِموٕے لیچھمٕژ یہِ نظم پرناونہٕ برونٛہہ دِمو بہٕ اَمہِ نظمہِ ہٕنٛز زانکٲری اَتھ نظمہِ منٛز چھِ کِردار زٕ بُلبُل آسان تہٕ بیٚیہِ اَکھ ہوٗن یِم زٕ بُلبُل چھِ آسان أکسٕے جایہِ روزان یِم ٲسۍ تِتھ پٲٹھۍ روزان یِتھ پٲٹھۍ زَن اَکھ فیملی چھِ روزان یِتھ پٲٹھۍ زَن اَکھ خاندان چھُ روزان پانہٕ ؤنۍ کھٮ۪وان چٮ۪وان یِکوَٹہٕ بَسان مگر اَکہِ دۄہ چھِ یِم ہنٛگہٕ منٛگہٕ لَڑٲے ژُوان اَپٲرۍ چھُ یِوان اَکھ ہوٗن تہٕ یہِ چھِ یِمَن نِوان تہٕ کھٮ۪وان یِہٕنٛز زِندگی چھِ أتھٕے ختم گژھان تَوَے تہِ چھُ وَننہٕ یِوان زِ اَسہِ پَزِ نہٕ زانٛہہ تہِ لَڑٲے ژُوٕنۍ یِہوٚے چھُ اَمہِ نظمہِ ہُنٛد مرکٔزی خیال نظم پَرنہٕ برونٛہہ پَرو أسۍ مُشکِل الفاظ ژوٗک ژوٗک یعنی لَڑٲے کٔرٕکھ جیٚپھۍ جیٚپھۍ تہِ چھِ وَنان لَڑاے وُپھان وُڑان میٛانیو بَچو أزیُک ویٖڈیو گوٚو اوٚتُے تام پَگہہ پَرو أسۍ بیٚیہِ بِہِو خۄدایَس حوالہٕ شُکریہ